ماشاء اللہ، وٕچھِو کِژھ مَزٕدار حٲضری بَنے اَسہِ۔ وۄنۍ ترٛاوہون أسۍ یَتھ پیالَس منٛز یہِ۔ وٕچھِو حظ، أسۍ تُلو یہِ ڈَکھنہٕ تھوٚد۔ وٕچھِو حظ، حٲضری چھِ سٲنۍ تیار۔ یہِ شِشنور تہِ ترٛاوو أسۍ نیُک نیُک کٔرِتھ اوٗرۍ۔ یَتھ دِمو أسۍ اَصٕل پٲٹھۍ تٔلِنۍ۔ حٲضری چھِ سٲنۍ تیار۔ السلام علیکم۔ بٔڑ عیٖد چھِ یِنہٕ واجیٚنۍ تہٕ پرٛٮ۪تھ کُنہِ گرس منٛز چھِ قۄربان یِوان کرنہٕ۔ تہٕ قۄربان ییٚلہِ کران چھِ أسۍ، تَمہِ پتہٕ چھِ أسۍ ماز بٲگراوان پننٮ۪ن رِشتہٕ دارن، پننٮ۪ن دوستن، پننٮ۪ن ہمساین۔ ساروی کھۄتہٕ بٔڑ تہٕ مُشکِل کٲم چھِ حٲضری بناوٕنۍ۔ تہٕ آز بناوو أسۍ اکھ خاص حٲضری، یۄس تُہۍ پننٮ۪ن دوستن، پننٮ۪ن رِشتہٕ دارن تہٕ پننٮ۪ن ہمساین ہیٚکِو سوٗزِتھ، تہٕ تِمن یِیہِ ضروٗر پسنٛد تہٕ تۄہہِ تہِ یِیِوٕ یہِ پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ مےٚ نِمٕتۍ کینٛہہ چیٖز، ییٚمہِ سۭتۍ أسۍ أزِچ حٲضری بناوو۔ مےٚ چھُ نیوٗمُت یہِ 1 کِلوٗ شوٗچ تہٕ بیٚیہِ کرٛٮ۪ہن ماز، تہٕ أتھۍ سۭتی چھُ یہِ شِشنوڑ تہِ۔ وٕچھِو حظ، یہِ چھُ مےٚ صاف تھوٚمُت گۄڈٕنٮ۪تھٕے کٔرِتھ یَتھ بانَس منٛز۔ وٕچھِو حظ، بیٚیہِ چھُ مےٚ یَتھ کَولہِ منٛز تِلہٕ کَوٕلۍ نِمٕژ، یہِ چھُ مےٚ رِفاین تیٖل یَتھ منٛز تھوٚمُت۔ بیٚیہِ چھُ مےٚ یہِ ٹماٹر، اَتھ چھُ مےٚ نیُک نیُک کوٚرمُت۔ بیٚیہِ چھُ مےٚ یہِ گَنٛڈٕ، اَتھ تہِ چھُ مےٚ واریاہ نیُک نیُک کوٚرمُت۔ تہٕ بیٚیہِ چھُ مےٚ یہِ رُہُن دوٚگمُت نیامہِ منٛز۔ بیٚیہِ چھُ مےٚ یَتھ کَولہِ منٛز نیوٗمُت لیٚدرِ 1.5 چمچہٕ۔ بیٚیہِ چھِ مےٚ وۄزٕلۍ مرژٕوانٛگن 2 چمچہٕ نِمٕتۍ۔ بیٚیہِ چھُ مےٚ نوٗنہٕ چمچہٕ 1.5 نیوٗمُت۔ بیٚیہِ چھِ مےٚ یِم زٕ بٕڈٕ ٲلہٕ تہٕ بیٚیہِ یِم ترٛےٚ سبٕز ٲلہٕ یَتھ کَولہِ منٛز۔ بیٚیہِ چھُ مےٚ یہِ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ چھُ مےٚ یہِ زِر اوٚڑ چمچہٕ تہٕ بیٚیہِ چھُ مےٚ یہِ گرم مسالہٕ اوٚڑ چمچہٕ نیوٗمُت۔ بیٚیہِ چھُ مےٚ یہِ شونٛٹھ پاوڈر، یہِ تہِ کَرہون أسۍ اَتھ منٛز استعمال۔ بیٚیہِ چھِ مےٚ یہِ سبٕز دانہِ وَل تہٕ بیٚیہِ چھِ مےٚ یِم سبٕز مرژٕوانٛگن، یِمن چھُ مےٚ نیُک نیُک کوٚرمُت۔ تہٕ یِمے چھِ سٲنۍ سٲری چیٖز، ییٚمہِ سۭتۍ أسۍ أزِچ خاص حٲضری بناوو۔ مےٚ تھٲو گیسَس پٮ۪ٹھ تٲو تہٕ تایہِ منٛز چھُ مےٚ نیوٗمُت آب، تہٕ یَتھ آبَس منٛز ترٛاوو أسۍ وۄنۍ یہِ شوٗچ تہٕ یہِ کرٛٮ۪ہن ماز۔ وٕچھِو حظ، یَتھ چھُنہٕ اَسہِ بیٚیہِ کِہیٖنۍ ترٛاوُن، خٲلی ترٛاوو أسۍ شوٗچ تہٕ کرٛٮ۪ہن ماز، بیٚیہِ شِشنوڑ تہِ۔ تہٕ تھاوو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ دِمو أسۍ وۄنۍ یَتھ پھٕکَر۔ اَصٕل پٲٹھۍ پھٕکَر لٔگِتھ تھاوہون أسۍ یہِ گیسَس پٮ۪ٹھٕے، یوٚت کال یَتھ تھوڑا گرٛٮ۪کہٕ زٕ ژور بیٚیہِ یِن۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ چھِ مےٚ یہِ چھٲنۍ نِمٕژ تہٕ چھانہِ منٛزٕے ترٛاوہون أسۍ۔ تہٕ وٕچھ حظ، کَڑہوس یہِ آب نٮ۪بر۔ آب نٮ۪بر کٔرِتھ چھُ مےٚ یہِ تختہٕ مۄنٛڈٕر أنۍمٕژ تہٕ تختہٕ مۄنٛڈرِ پٮ۪ٹھ تھاوو أسۍ یہِ کرٛٮ۪ہن ماز گۄڈٕنٮ۪تھ تہٕ شرٛاکہِ سۭتۍ کَرٕ بہٕ وۄنۍ یَتھ پیٖس۔ تُہۍ ہیٚکِو لۄکٕٹۍ پیٖس تہِ کٔرِتھ، بٔڑۍ پیٖس تہِ کٔرِتھ۔ وٕچھ حظ، سکویر ٹایپ، بہٕ چھُس لۄکٹی لۄکٹی کَران۔ تۄہہِ کِژھ حٲضری چھو گژھان خۄش تہٕ تُہۍ ہیٚکِو اکارڈنگلی تِتھی پیٖس کٔرِتھ۔ گۄڈٕنٮ۪تھ چھُ مگر پھٕکَر دیُن یَتھ، اَدٕ چھِ پیٖس کَرٕنۍ۔ أڑۍ چھِ یِتھَے کٔنۍ گۄڈٕنٮ۪تھ پیٖس کَران، سُہ چھُ گژھان خراب۔ وٕچھ حظ، تھاوو أسۍ یَتھ کَولہِ منٛز یہِ، یَپٲرۍ کَرو أسۍ شوٗشَس تہِ یِتھ کٔنۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ وٕچھ حظ، ہٮ۪سہٕ سان، تِکیٛازِ شرٛاکھ چھِ تیز۔ وٕچھ حظ، تھاوو أسۍ یَتھ بانَس منٛز جمع یہِ۔ تہٕ یَتھ شوٗشہٕ نٲرِس تہِ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ حِصہٕ۔ وٕچھ حظ، ہٮ۪سہٕ سان۔ تہٕ ترٛاوو أسۍ ییٚتھۍ شوٗشَس تہٕ کرٛٮ۪ہن مازَس سۭتۍ۔ تہٕ وۄنۍ کیٛاہ کوٚر مےٚ؟ بیٚیہِ اوٚن مےٚ تایہِ منٛز آب۔ تہٕ یَتھ آبَس منٛز ترٛاوو أسۍ یہِ شوٗش، کرٛٮ۪ہن ماز تہٕ شِشنوڑ اوٗرۍ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس لیٚدرِ چمچہٕ اَکھ۔ اَدٕ چھُ اَسہِ بیٚیہِ پھٕکَر دیُن، تِکیٛازِ اَتھ چھُ آسان سُہ مُشُک، سُہ نیرِ اَتھ اَمہِ سۭتۍ۔ پٮ۪ٹھٕ تھاوو أسۍ بیٚیہِ ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ بیٚیہِ پاکھ وۄنۍ۔ وٕچھ حظ۔ تہٕ یہِ چھُ اَسہِ دوٚیِم پھٕکَر یَتھ۔ تہٕ بیٚیہِ کَڑہون أسۍ یہِ چھانہِ منٛز، آب پھیٛارہوس تہٕ أسۍ چھَلو یہِ تٔرنہِ آبہٕ سۭتۍ وۄنۍ۔ تہٕ بیٚیہِ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ بیٚیہِ تٲو۔ تایہِ منٛز ترٛاوو أسۍ وۄنۍ بٔڑۍ تِلَس ترٛےٚ کرٛیٚنٛڈۍ۔ اَکھ، یہِ گوٚوُس دوٚیِم، تہٕ یہِ ترٛاوو أسۍ یَتھ ترٛیٚیِم کرٛوٚنٛڈ۔ ییٚتٮ۪ن ہاوٕ بہٕ تۄہہِ اَکھ ٹیکنیٖک، بہٕ ترٛاوٕ یَتھ نوٗنہٕ چمچہٕ اَکھ۔ اَمہِ سۭتۍ چھُنہٕ پَتہٕ تِلَس پوٚس کھَسان کینٛہہ۔ ییٚلہِ أسۍ وۄنۍ یَتھ حٲضری ترٛاوو تہٕ پوٚس کھَسہِ نہٕ بِلکُل کِہیٖنۍ۔ تہٕ یہِ تھوڑا رَلٲوِتھ نوٗن یَتھ تِلَس سۭتۍ گرم گٔژھِتھ، تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ حٲضری اَسہِ أتھۍ منٛز تہٕ تَلہون أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ۔ أڑۍ چھِ کھٮ۪وان ترٛوٚش ترٛوٚش، أڑۍ چھِ کھٮ۪وان نرم نرم۔ تُہۍ کِتھ کٔنۍ چھِو کھٮ۪وان، اکارڈنگلی دِیِو تُہۍ یَتھ تٔلِنۍ۔ أسۍ چھِ کھٮ۪وان ترٛوٚش ترٛوٚشٕے تہٕ بہٕ بَناوان یہِ ترٛوٚش، یہِ حٲضری۔ تہٕ اَمہِ پَتہٕ یُس اَسہِ یہِ ایٚکسٹرٛا تیٖل چھُ، یہِ کَڑو أسۍ الگ کُن کَولہِ منٛز۔ ایٚکسٹرٛا تیٖل کٔڑِتھ ترٛاوٕ بہٕ وۄنۍ یَتھ یہِ گَنٛڈٕ اَکھ چھُ مےٚ نیُک نیُک کترومُت، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ٹماٹر اَکھ۔ ٹماٹر چھُ آپشنل، مےٚ چھُ خۄش کران ٹماٹر، تَوَے ترٛوو مےٚ یَتھ، تُہۍ ہیٚکِو یہِ ایوایڈ تہِ کٔرِتھ۔ تہٕ تَلہون أسۍ یَتھ حٲضرِ سۭتی یہِ ٹماٹر تہٕ گنٛڈٕ۔ یَتھ اَصٕل پٲٹھۍ تٔلِنۍ لٔگِتھ ترٛاوٕ بہٕ یہِ دانہِ وَل اَتھ اوٗرۍ، بیٚیہِ ترٛاوٕ بہٕ یہِ رُہنُک پیسٹ، یہِ چھُ لگ بگ 1.5 چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ سبٕز مرژٕوانٛگن نیُک نیُک کٔرِتھ اَتھ اوٗرۍ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ مسالہٕ تہِ، یَتھ منٛز گرم مسالہٕ، بیٚیہِ زَن بٲدیان پاوڈر تہٕ بیٚیہِ یہِ زیُر پھوٚل چھِ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ سبٕز ٲلہٕ تہٕ بٕڈ ٲلہٕ تہِ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ لیٚدرِ چمچہٕ اَکھ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ مرژٕوانٛگن 2 چمچہٕ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ 10-20 سیکنڈن کَرون أسۍ یہِ فرٛاے۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ آبہٕ کَوٕلۍ اَکھ، زیادٕ آب چھُنہٕ ترٛاونُک ضوٚرَتھ کینٛہہ، آبہٕ کَوٕلۍ اَکھ ترٛٲو مےٚ۔ کَرہون یہِ اَصٕل پٲٹھۍ أسۍ مِکس۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ لاسٹَس نُنہٕ چمچہٕ اوٚڑ بیٚیہِ۔ گۄڈٕنٮ۪تھ چھُ اَسہِ 1 چمچہٕ ترٛوومُت، اَتھ ترٛوو مےٚ نُنہٕ چمچہٕ اوٚڑ بیٚیہِ تہٕ دِمہوس بیٚیہِ پھِرَن۔ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار، یوٚت کال یہِ آب اَتھ شرٛوپہِ۔ آب شرٛوپِتھ وٕچھ حظ کِژھ حٲضری بَنے اَسہِ۔ آہا، ماشاء اللہ، آب چھُ شرٛوپیومُت، چھُ خۄشِک گوٚمُت، خۄشِک خۄشکٕے چھِ أسۍ کھٮ۪وان یہِ۔ وۄنۍ کَرو أسۍ گیس تَلہٕ بنٛد تہٕ أسۍ والہون یہِ اَمہِ پٮ۪ٹھ۔ وٕچھ حظ، وۄزٕج وۄزٕج حٲضری، ماشاء اللہ۔ یَپٲرۍ أنۍ مےٚ یِم کَولہِ ترٛےٚ وۄنۍ، تہٕ یِمنٕے کَولٮ۪ن ترٛٮ۪ن منٛز بَرہون أسۍ یہِ۔ اگر أسۍ لَواس تہِ آسَن تہٕ لَواسَن منٛز ہٮ۪کو أسۍ پنٛنٮ۪ن ہمسایَن، پنٛنٮ۪ن دوستَن، پنٛنٮ۪ن رِشتہٕ دارَن سوٗزِتھ، یا اگر أسۍ زیادٕ خاص چھُ کانٛہہ تہٕ تِمَن ہٮ۪کو أسۍ یِمَن کَولٮ۪ن منٛز تہِ سوٗزِتھ۔ تہٕ وٕچھِو حظ، ماشاء اللہ، کِژھ حٲضری بَنے اَسہِ۔ تہٕ اگر تۄہہِ یہِ أزِچ حٲضری پَسنٛد آسِوٕ آمٕژ، تُہۍ بَنٲیِو یہِ، بیٚیہِ ؤنۍزیو اَسہِ کمنٹ سیکشنَس منٛز کِژھ باسیووٕ تۄہہِ یہِ أزِچ حٲضری۔ اِنشاء اللہ میلو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔